پیٖر صٲب، ہا؟ یِم چھِ پیٖرو منٛز۔ چھُنا ٹھیٖک؟ اصل پیٖرو منٛز، ہا، اصل پیٖرو منٛز۔ ہُہ نہٕ کینٛہہ، پتہٕ لوگ نیٚچی کرٕنۍ پیٖرِل، پتہٕ لوگ تٔمۍ سٕنٛدۍ نیٚچی کرٕنۍ پیٖرِل، ہنٛگہٕ منٛگے نہ، تہِ نہٕ، نہ۔ ییٚمِس چھُ بچپنس منٛز، یہِ چھُ پانٛژن بیٚنٮ۪ن منٛز کُنُے، أمِس چھُ بچپنس منٛز، یہِ اوس ٲسہٕ کڑان کینٛہہ، تہٕ موج ٲس ونان، "یس، چاکی، یس، بسکٹ، یس، ٹافی، یس، سایکل، یس۔" أمۍ چھُ نو بوٗزمُتُے زانٛہہ۔ تۄہہِ چھا سمجھ یِوان؟ ییٚلہِ أمِس کانٛہہ ٹرگر یی نا، ٹرگر، تُہۍ چھِوا ییٚتہِ؟ مثلاً یہِ کرِ، عمران کرِ کانٛہہ کتھ ییٚمِس خلاف، تُہۍ چھِوا ییٚتہِ؟ أتھی کیٛاہ ننہِ وۄنۍ تھریش ہولڈ کوتاہ چھُ أمِس؟ أمِس چھا تھریش ہولڈ دوٗر کِنہٕ سُہ چھُ نزدیٖک؟ سمجھ آوا؟ اگر أمۍ سٕنٛدۍ مٲلۍ ووٚن، "یہِ کیٛاہ سا أمِس ٲسہٕ درٛاو؟" تہِ چھُس بہٕ کران۔ تٔمِس ما چھِ بِچٲرِس پتہ، یہِ چھُ مثال دِوان، تٔمِس ما چھِ بِچٲرِس پتہ تہٕ یہِ کُس وبا بنہِ بُتھِ؟ بے شک۔ بچپنس منٛز 5 وُہرِس شُرِس، 5 وُہرِس تانۍ شُرِس تٔمۍ سُنٛد پرٛٮ۪تھ کینٛہہ مانُن، یہِ چھُ تٔمۍ سٕنٛز زندگی تباہ کران۔ بے شک۔ ییٚلہِ نہٕ أمۍ 5 ؤرین تام نو بوٗزٕے، وۄنۍ ییٚلہِ أمِس کانٛہہ کتھ خلاف کرِ یا کانٛہہ سُہ چیٖز یُس نہٕ یہِ پسنٛد کرِ، یہِ نہ حظ کرِ یہِ ژھۄپہٕ کینٛہہ، یہِ حظ گژھِ تیز۔ کیٛازِ تھریش ہولڈ آسہِ أمِس نزدیٖک۔ کیٛاہ آسہِ؟ یُس ہُتھ کیچ کرِ۔ اتھ یہِ ٹرگرٕ سۭتۍ أمِس برونٛٹھ کُن آو، چاہے لیکھ، چاہے کٲنٛسہِ ہُنٛد وہو، چاہے کٲنٛسہِ ہٕنٛز کتھ یۄس نہٕ أمِس برداشت گٔے، یہِ گژھِ جلدی حظ تیز۔ یعنی غصہٕ کرِ یہِ تیٚلہِ جلدی، ییٚلہِ أمِس بچپنس منٛز کانٛہہ چیٖز آسہِ بنیومُت تمہِ آیہِ۔ سمجھ آوا؟ یا سمجھ آوا؟ بیٚہہ سا پتھر۔ گٔے اکھ کتھ یہِ۔ وۄنۍ زن ترٛاوون یِہوٚے لڑکہٕ أسۍ کٲنٛسہِ عٲلمس نِش کِتاب پرنہِ، یہِ گوٚژھ نہٕ شرارت کرُن۔ تٔمِس عٲلمس کتہِ چھِ اتھ پٮ۪ٹھ نظر، أمِس کتٮ۪ن چھُ دود، تھریش ہولڈ چھُ نزدیٖک۔ چھےٚ سا نظر؟ تٔمِس چھا نظر؟ أمِس چھُ تھریش ہولڈ نزدیٖک، یہِ کرِ جلدی ہُتھ کیچ تہٕ کھسہِ شرارت۔ چھےٚ سا نظر؟ تٔمِس چھَنہٕ پانس نظر، مےٚ کیٛاہ چھُ بچپنس منٛز کوٚرمُت۔ وۄنۍ اگر ییٚمہِ سُنٛد غصہٕ کنٹرولس منٛز آسہِ اَنُن، خدا کے عزت کی قسم کھا کر کہتا ہوں، عالم کنٹرول نہیں کر سکتا ہے، فقیر کر سکتا ہے۔ کُس کرِ؟ کیٛازِ فقیرس چھِ نظر دود کتٮ۪ن۔ آیا کتھ سمجھ؟ یِتھے پٲٹھۍ ووٚن مےٚ زبٲنۍ ہُنٛد کنٹرول۔ یُس یہِ زبٲنۍ پٮ۪ٹھ کنٹرول چھُنہٕ، یہِ چھُ سسٹم آسان أنٛدرٕ بنیومُت۔ کتہِ؟ ییٚلہِ فالٹ أنٛدرٕ اوس، وَن حظ کۄس کِتاب پرکھ ژٕ تہٕ پتہٕ کرکھ کنٹرول زبٲنۍ پٮ۪ٹھ۔ زٕ چیٖز چھِ، کٔژ چیٖز؟ پریکٹس۔ نمبر 1 کیٛاہ؟ کُنہِ ساتہٕ لگوو ماسک، بیوٗٹھ گنڈس، تنہٲیی منٛز کٔر نہٕ کتھٕے۔ موبایل تھوٚو سُچ آف، پریکٹس کٔر۔ گۄڈٕنِکہِ دۄہ کٔر 5 منٹن پریکٹس، دوٚیمہِ دۄہ کٔر 10 منٹن، ترٛیٚیمہِ دۄہ کٔر 15 منٹن۔ یِتھے پٲٹھۍ بنو امہِ فکرِ ہُنٛد کانٛہہ دوس یُس ہدایت آسہِ یژھان، یُس نہٕ رسوٲیی آسہِ یژھان کینٛہہ، یُس جنت آسہِ یژھان، رۄب سٕنٛز رضا آسہِ یژھان، بنو دوس۔ تٔمِس دوٚپ، أسۍ آسو اِکوَٹہٕ بیٚہوان گنٹس، اتھ منٛز آسو أسۍ 15 منٹن دۄشوے کران ژھۄپہٕ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ کٔر پریکٹس۔ اور اصل اگر تُہۍ